کیٛاہ مےٚ دوٚپ تھکھ کڑو مالنہِ دۄہ جوڑا۔ ادٕ یِمو لوگ میانیو قٕسمتو أزۍ پور کرُن، یہِ دِ نظر، ییٚتہِ چھُ قہر۔ کیٛاہ صُبحہٕ پٮ۪ٹھ ڈُو مےٚ ژورِ لٹہِ نَے، یتھ چھنہٕ فرقٕے یتھ سیٖمٹس۔ گۄڈٕ چھُ یتھ ہردس آسان صرف گانٛد، صرف گانٛد، کیٛاہ؟ ہے، نیٚبٕرۍ تہِ دِمہوس نظرا۔ یتھ چھےٚ کم گانٛد۔ اے مِسرا، اے ژےٚ چھُے نا گرٕ یُن؟ تو کیٛاہ دٔلیٖل؟ تھٲوٕتھ تتہِ میانہِ بٕجہِ ماجہِ نظر۔ سۄے گٔژھ یِمن دۄہن آرام وٕچھِنۍ وٕنکٮ۪ن تہِ وارِ منٛز۔ تو ژےٚ کیٛاہ رووُے؟ ژےٚ چھکھ نہٕ یِمن مالنٮ۪ن بلاے لٔجمٕژ، تیٚلہِ بِہزِ مالنے۔ نو، 30 ؤرین رٔچھِس نہ ییٚمۍ مٲلۍ، أمِس لگہٕ ہا ؤنٛدِتھ۔ اَدٕ 10 ؤرین رٔچھِکھ نا مےٚ، میون روٗدُے نا یادٕے۔ نو، کیٛاہ رٔچھتس؟ بیٚچھنُے ہوت روٗدُم تتہِ پرٕ، کیٛاہ؟ نیر بہٕ یِمے پانے۔ اے، گرٕچ مٲلکِن چھےٚ کیٛاہ بیٚچھنَے روٗدُے؟ اَے، ژےٚ چھکھ أسۍ بتہٕ چھٹانٛگ دِوان ترٛٮ۪ن بٲژن، پانہٕ چھےٚ کھٮ۪وان بتہٕ بٲڑۍ۔ تتہِ ییٚلہِ تیُتُے آسان، سانہِ گوٚو وفوٗری بتہٕ۔ خۄدایس کُن شُکر۔ اَے، یِمو دِیٖنے نا بتہٕ، اَے، ژٕ ژِنس گرِ چھکھ دپان مےٚ چھِ نرٮ۪ن زنٛگن دگ، ییٚتہِ وٕچھ جاڑوٗ ہٮ۪تھ۔ نو، کرٕ نا، بہٕ اوسُس تتہِ تہِ ڈُوان، ییٚتہِ تہِ چھَس ڈُوان۔ تہٕ کِہیٖنۍ نَے، تَتے میٲنۍ موج بوٗزتھا۔ وۄنۍ کر کٲم نا، سیُنا کیٛاہ اَتہِ یِمن؟ ژےٚ کیٛاہ کَرُن سِنِس؟ بَتہٕ پھوٚلہ کھٮ۪مو، پَتہٕ پَکھ مےٚ سۭتۍ لَگے۔ منٛدچھاے کُنہِ، نیر اوٗرۍ۔ کیٛازِ؟ نا، نیر پَتہٕ یہِ بیٚیہِ ساتہٕ۔ آے، مےٚ دوٚپ، یِم چھِنہٕ ہُتھ تہِ پرٛژھنٕے۔ وۄنۍ کھٮ۪مہٕ بہٕ یِہوٚے اچانک بَتہٕ پھوٚلہ۔ تہٕ ناو، اَتہِ وٕچھے گۄگجہِ سیُن بیٚیہِ رازما۔ اَدٕ تِمَنے گوٚو مَزٕ۔ تہٕ وۄنۍ منٛدچھاے ہٮ۪مہٕ اَپٲرۍ تہِ، تَلو نیر وۄنۍ۔ بَجہِ عیٖذ دۄہ پرٛژھنی۔ وۄنۍ ژےٚ چھُے نا گَرٕ یُن؟ نیر بہٕ یِمَے پَتہٕ 5-6 دۄہہِ۔ 6 دۄہہِ؟ پَکھ یَپٲرۍ، پَکھ یَپٲرۍ۔ تہٕ جاڑوٕے چھُم یِہُنٛدُے، تہٕ اور کوٚت آسہِ؟ وَلہٕ نیرو۔ پَکو۔ بیٚہو خۄدایَس حوالہٕ، میٛانہِ ماجہِ۔ اَتہِ کۄس وَنہِ؟ یَتھ چھُنا یی، یُس یہِ گامَن دَرُک چھُنا آسان، چھُ آسان کالہٕ پگاہ، کالہٕ پگاہ مالنہِ۔ مےٚ آسہِ ہا اَمہِ کھۄتہٕ ہور دوٗر کوٚرمُت۔ ژٕ دِ نظر۔ توتہِ بَنہِ ہی اورٕ، پَکھ یَپٲرۍ۔ نَے، مےٚ کَتہِ بَنہِ ہا؟ ہے، بہٕ ہاے گٔیسی بیوا، بہٕ ہاے گٔیسی لَگے، بہٕ ہاے کَرَے فون۔ پَکھ، پَکھ وۄنۍ تیز۔ وٕچھ سا، آلو تہِ کوٚر نہٕ واپس۔ تو یِمو آوٕرۍ، یِمو کَرن یہِ دوٚیِم پور۔ تو یِم چھِ سٲنۍ پٲٹھۍ شِکَس لَد چھُکھٕے نہٕ کینٛہہ۔ پَکو۔ تَمہِ دۄہ رَنہِ نا بَتہٕ میوٚنٛڈا کینٛہہ؟ تو وۄتھ یورٕ کُن چھِ یَڑا، وۄتھ یورٕ کُن۔ دَپان چھَس، مےٚ ہَتہِ گٔژھ آسٕنۍ حکوٗمت ہو۔ ہتو بہٕ لیکھناوہا گرنیٹ 10، 15، بس گنڈہا یتھ توٗبرس تہٕ بس چھلہٕ کھسہِ ہن آسمانن۔ ہے، تیٚلہِ ہتے۔ تیٚلہِ کیٛاہ؟ نہ ما، یہِ کُس گِران وولا یپٲرۍ؟ بہٕ کڑا اکھ ژوٚک ژوٗنٛٹھِس۔ ہے، کیٛاہ أمۍ سۄمبرومُت غلبہٕ نوٚو۔ آ، ہمیشہِ اوسُس بامبر تہٕ چھامبر، دی ہے بیہنہٕ سۄکھٕ سان مالنہِ۔ ماما آیکھے؟ ژےٚ وٕچھتھس نا، بہٕ چھسا وتی وٕنۍ۔ خبر ژےٚ کیٛازِ چھُے موٗڈ گوٚمُت ڈاوُن؟ ڈاوُن گوٚوُے میانٮ۪ن دُشمنن۔ ہے، منٛدٕ چھَنَے أزۍ لُکھ چھِ کَتھٕ کران۔ نو، مےٚ کَتھ؟ بُڈٕ موج چھِ ہٮ۪ن سوزان ہورٕ وارِ منٛز۔ پانہٕ لٔجِکھ مالنٮ۪ن بلاے۔ اَدٕ نو کیٛاہ وۄنۍ چھِ یِمَے چکر سپدان؟ نَے، 6 رٮ۪تۍ گٔیَس نَے بہٕ۔ تہٕ یہِ چھے میٲنۍ دٕرٕے چھے، تَلے ژٕ وَن مےٚ۔ کیٛاہ حظ 6 رٮ۪تۍ؟ ژٕ چھَکھ وارِ منٛز نیران تہٕ گۄڈٕ چھَکھ دِوان اَپٲری مالنٮ۪ن نظر۔ اَدٕ پَتہٕ کیٛاہ گوٚو، مالِنی چھِم دِمنہٕ نظر۔ وۄنۍ ٲسِن تِم پرٛژھان اَسہِ، سُہ مام اَکھ ژٕ دِ نظر، سُہ راچوک ہیوٗ پرٛژھن ہے۔ تہٕ تِمے ٲسی زارٕ پار کران، تِمو گٔنٛڈۍ مےٚ گُلۍ، دوٚپُکھ، سۄ سوٗزٮ۪ن یہِ چھِ یوٗرۍ 5-6 دۄہن۔ اَہنہِ، تِمن ہے چھُ پور کرُن۔ ییٚلہِ نہٕ میٲنِس ڈیڈیَس پرٛژھن تہٕ مےٚ کَتھٕے۔ تہٕ تِمن ہے پور کرُن، وۄنۍ نیٖہَن ہے تٔتھۍ ساتہٕ۔ نہ، یہِ ٹینٛٹھ تھاوان، یہِ نَے گژھنٕے۔ ییٚلہِ نہٕ پرٛژھٮ۪سٕے تہٕ گژھِ۔ وۄنۍ کَرِ مےٚ زارٕ پار، نَے مہ گٔژھِن۔ مےٚ چھُ بوے تَتٮ۪ن، مےٚ چھِ بٔے کاکٕنۍ، مےٚ چھِ بٲے سٕنٛدۍ شُرۍ، مےٚ چھُ تَتٮ۪ن خۄدایَس حوالہٕ مول، بٕڈٕ موج، مےٚ چھُ گژھُن۔ ژٕ بیٚہہ تٔتھۍ، بہٕ چھُس أکسٕے چیٖزَس بنٛد۔ بہٕ والَن یہِ کوٗر نکھٕ، پَتہٕ بیٚہہ تہٕ پَتہٕ تٔتھۍ ژٕ۔ اَدٕ والُن نہٕ مےٚ کیٛاہ، زَن چھَس مےٚ تھَپھ تھٲومٕژ کٔرِتھ، مہ کَرُس نہٕ کَر تَس۔ ژٕ وٕچھ، ژٕ چھَکھ نہٕ، یور زَن یی کانٛہہ۔ نہ، بہٕ ٲسٕس تَوَے گٔمٕژ تور، ژٕ ما چھُکھ دِوان اَصلیت وَننہٕ، ژےٚ اوسُے ہمیشہِ ٲس بوٚڑ۔ ژٕ چھُکھ نہٕ زانٛہہ دِوان کَتھ کَرنَس یہِ ہسا یہِ تَلَے وقت۔ وَن کیٛاہ؟ تو دوٚپ مےٚ اوسُم بوے وَنان، دَپان اوس فلٲنۍ جایہِ چھُ گرٕ تہٕ اگر کٔرِو۔ ڈیڈی، بہٕ وٕنہِ لۄکٕٹ سُہ گژھِ نا، ہاں؟ بہٕ لۄکٕٹ چھَس وٕنہِ۔ لگی ؤنِتھ، یہِ چھُ پننہِ جایہِ کَتھ، ژٕ چھَکھ وٕنکٮ۪ن 35 کٔژ؟ تہٕ وۄنۍ ما بَنی نٮ۪بر کُن وَنُن؟ کیٛازِ چھِ 35؟ تو کیٛازِ؟ تیٚلہِ؟ تو ظریٖفٕنۍ کوٗر چھَنو ییٚمِس گٔمٕژ۔ چھَنہ۔ سۄے 36 ؤرِش۔ سۄ زاے پَتہٕ یِہِنٛدِ پَتہٕ۔ وۄنۍ چھُے ژےٚ یی 18، وَنُن۔ 17 رٮ۪تۍ زاے سۄ یِہِنٛدِ پَتہٕ۔ اَدٕ؟ 2 ؤرِیَن ہے چھَس زِٹھ، 2.5 ؤرِیَن۔ یہِ ہاو آسہِ وٕنکٮ۪ن 38۔ آ، ژےٚ کیٛاہ ووٚن؟ سُہ چھا ریڈی گَرِ پٮ۪ٹھ یِنَس؟ گۄڈٕ گژھِ نا آسُن ریڈی۔ تو دوٚپُن تِمن سۭتۍ کرو مشورٕ، اَسہِ اوسُے اکھتُے کالچن تٔمِس فون کرُن۔ تُہنٛدِس مامس کٲشِر پٲٹھۍ۔ اچھا۔ تٔمۍ سٕنٛدۍ مامن چھُ ووٚنمُت أمۍ سٕے، جاوید صٲبس۔ دوٚپمُت چھُنس یِتھ پٲٹھۍ چھُ گرٕ، تِم چھِ بارٕنۍ زٕ ترٛےٚ۔ تہٕ بیٚیہِ چھُکھ مول وول، موج چھکھ نہٕ کِہیٖنۍ شاید۔ تہٕ تِمو دوٚپُکھ، أسۍ ہسا سکھراوہون گرِ پٮ۪ٹھ تہٕ زٔمیٖن زِراعت چھُکھا کینٛہہ؟ مےٚ دوٚپُس، کیٛازِ چھُ ہے خۄدایس حوالہٕ غلبہٕ۔ تہٕ وۄنۍ گوٚو تتٮ۪ن گژھِ کانٛہہ آسُن تیُتھ یُس تتھ واتہِ ہے۔ وۄنۍ وَنے بہٕ ژھوٚٹِس منٛز اکھ کتھ، خبر ژےٚ کھسہِ ہے شرارتھٕے۔ اگرے چٲنۍ مالِنۍ ییٚمِس یہِ ہسا یہِ پروفیسر تہِ ژھانٛڈن نا، تِہنٛدِس وننس پٮ۪ٹھ کرٕ نہٕ بہٕ کینٛہہ۔ ادٕ کرُس پانے۔ بہٕ انہٕ کُنہِ جایہِ أمِس موٚزوٗرۍ پیش۔ بوٗزتھا، سُہ گژھِ آسُن دمہٕ دار، یُس ییٚتٮ۪ن خدمتھا کرِ۔ کری۔ أتھۍ گُرِس روٗزِ کھٔسِتھ۔ دوٚپمَے، یہِ چھُے میونُے بوے جان، یُس ییٚمِس کورِ ہِنٛدِ خٲطرٕ تہٕ ییٚمہِ گرٕ خٲطرٕ رُت سونٛچان۔ سُہ کانٛچھان تہِ رُت سونٛچان۔ ییٚلہِ سُہ رُت آسہِ ہا سونٛچان، تیٚلہِ گژھکھا ژٕ شیٚیہِ دۄہہِ آز یِنۍ واپس؟ نو، ترٛیٚیی دۄہہِ، ژٕ کیٛازِ چھُکھ کھالان یِم ترٛےٚ دۄہ؟ وۄنۍ کیٛاہ روٗدُکھ ژٕ مےٚ پتہٕ؟ تَلہ وۄنۍ وَن تہٕ مےٚ، وۄنۍ کَتہِ چھِ ییٚتہِ مُجہِ تہٕ گۄگجہِ کَڑنہِ؟ وۄنۍ کیٛاہ کَرٕ بہٕ ییٚتہِ؟ آے مُجہِ تہٕ گۄگجہِ کَڑو تیٚلہِ، ییٚلہِ تَتھ ژٕ، یہِ ہسا یہِ، سُہ گاسہٕ واسہٕ کَڑِہَکھ تَپٲرۍ۔ تو تِمے تَتھ چھُ گاسہٕ سۭتۍ گوٚمُت کُنُے۔ تِمے تیرٮ۪ن ہیٚتۍ کھیٛاونٲیِتھ، بۄنہٕ پورِ کٮ۪ن ووٚنُکھ، ترٛٲیِو تیٖر، یہِ مۄکلہِ نیٛایی۔ مےٚ گوٚو فان تَمہِ دۄہ، 60,000 چھُ مےٚ یہِ ہسا یہِ مُجہِ بیول، گۄگجہِ بیول ووٚومُت۔ وٕنکٮ۪ن یِنَس نہٕ 60 رۄپیہِ تہِ۔ تُہۍ مٔمی، ژٕ کیٛازِ ٹار وَنان؟ 20 رۄپیَن ہے میٖٹھی یوتُتھ۔ کیٛازِ ہا بٲجان، ژٕ کیٛازِ یہِ ٹٮ۪نشَنَس منٛز؟ کِہیٖنۍ نہ، کیٛازِ؟ ژٕ چھُکھ وَدان۔ ژےٚ کیٛاہ اوسُتھ ٹٲٹھِس ووٚنمُت؟ مےٚ ووٚنُس تی، ژےٚ تَتہِ کوٚرُتھ۔ مےٚ کیٛاہ کوٚرُے؟ اَدٕ ژےٚ بہٕ ماریوتھس۔ مےٚ کَتہِ مور؟ بہٕ کیٛاہ پوٚنٛز اوسا جَپسہٕ ناے؟ ہَتو لاریوکھ نو گاسہٕ لویِتھ، ییٚتہِ گژھِ فنا۔ پَتہٕ ژٕے 12 بجہِ، 12:30 آوُکھ۔ بیٚیہِ ووٚنُکھ کیٛاہ تام، چون حصہٕ کُنُکھ۔ سُہ آو مۄکلووُکھ تیٚلہِ کٕنِتھ ٹٲٹھۍ۔ ہَتو، کھسہٕ گُرِس۔ کیٛازِ ہو ٹٲٹھۍ؟ یژھانٕے چھو؟ بٕڈبب موٗدیو؟ تہٕ ناو۔ تیٚلہِ کیٛاہ ناے؟ تہٕ ناو۔ اہن، تیٚلہِ کیٛاہ گوٚوُے؟ تہٕ میٛانہِ یہِ 83 رۄپیہِ تہٕ کَڑٕ۔ نو کٔمۍ؟ دوٚپ علی بابن۔ او، کیٛاہ چھُکھ وَنان علی باب؟ سُہ آو اوس آز برونٛٹھ 400 ؤری۔ تہٕ دَپان نوٚو چھُ کُس تام درٛامُت ییٚمہِ بۄنہٕ پورِ چَکُک۔ ہاو؟ سُہ تہِ چھا تِتھُے؟ وان تہٕ گان دوٚپُن بہٕ سوزَے گٔنٛزرٲیِتھ تہِ۔ اَدٕ تیٚلہِ سوزِ بِچار، غلط نا کَرِ نہٕ۔ کیٛاہ گوٚوُے؟ کَتہِ مےٚ أچھ لوس وٕچھان۔ أچھ لوسَے وٕچھان وٕچھان۔ تُل وۄنۍ کَرُن ژھۄپہٕ، تَمہِ آیہِ چھُکھ وَدان۔ 83 چھو کِنہٕ بدل کینٛہہ چھُ؟ اَتھ ؤنۍ زِ یَڑبَڑیا۔ ژٕ نے رۄپَے زیننَس سُم طاقت چھُے۔ ہَتو، بہٕ چھُس پَران۔ ییٚلہِ بہٕ مُلٲزِم لَگہٕ، وٕچھ تہٕ شٲہی کیٛاہ کَرناوَتھ ژٕ بہٕ۔ اَوا، سُہ بَتہٕ کھیٛاوَتھ۔ وَلہٕ ژےٚ لاگَتھ بہٕ وۄنۍ مُلٲزِم، نیر ژٕ، مےٚ آو سَمکھیو نفر۔ دوٚپمَے، مےٚ سَمکھیو نفر اَکھ، دوٚپُن، یہِ دِیہُن گَرِ پٮ۪ٹھ۔ پیان ترٛاو ژٕ پَتہٕ، پَتہٕ وٕچھو کیٛاہ لَگہِ۔ مےٚ دوٚپ مُلٲزِم، وٕچھ اَتہِ کۄس کَتھ ؤنِتھ۔ ییٚتہِ کیٛاہ کَرِ؟ ییٚتہِ نہٕ چھُوٕے نہٕ تیوٗت۔ نو کیٛازِ چھُنہٕ؟ چھُے کیٛاہ؟ اہن، یَتھ بنووُتھ مکان۔ بیٚیہِ چھے ہُہ اوقافٕچ رٮ۪ل ہوٚتہِ اَپارِ کِنۍ۔ بہٕ بَسہٕ نا تٔتھۍ منٛز۔ تہٕ تِمے نِنی تَتھ واپس۔ وۄنۍ کَرٕ ہا بہٕ بیٛاکھ چیٖز، بہٕ کَڑٕ ہَن یِہوٚے۔ مگر ییٚمِس چھُ نیُک نیُک عیال، تَلو سوزَن کوٚت؟ اہن، اگر تَتٮ۪ن ژٕ آرام کَرٮ۪کھ، تَتٮ۪ن آسہِ تِمَن آسُن، خۄدایَس حوالہٕ، ژٕ گٔژھکھ آباد۔ پَتہٕ کیٛاہ ٹٮ۪نشَن چھُ، مول چھُے ژےٚ زِندٕ۔ دَپ، ژٕ دِیَکھ مےٚ طلبَس۔ سیوٚد وَن۔ نو، طلبَس کَتہِ دِمہٕ بہٕ؟ نِکاح کَرَے بہٕ ژٕ گَرِ پٮ۪ٹھ سوزَتھ۔ سُے گوٚو نا، تَتہِ چھُ مےٚ تی کَرُن۔ ژٕ ہا چھُکھ بادشاہ تَتہِ، ژےٚ ہا چھُے سورُے پانسٕے تام۔ ہو، یِم تاونَس لاگہِ مہربٲنی کٔرِتھ۔ بہٕ کَرا غلط، بہٕ کَرا غٲر؟ مےٚ چھُ باسان، ژٕ کَرٮ۪کھ غلط۔ نہ، او، ٹھیٖک چھُ نا؟ اَصٕل ہے چھُس۔ اَصٕل وٕچھ، خۄش کیٛاہ گوٚو، ییٚمِس کیٛاہ پھیوٗر رنٛگ، وۄزُل کیٛاہ گوٚو یہِ؟ نو، زَن گوٚو کُلوٗ ژوٗنٛٹھ۔ ٹوٹھ چھُے اَصٕل وَنان۔ مےٚ چھُ نیُک نیُک عیال، دَپان چھُ، یہِ کوٚت گژھِ؟ اہن، مےٚ دَپیٛاو، بہٕ سوزَن نہ یِہوٚے۔ نہ، اَسا، وۄنۍ اگر تۄہہِ اَتھ پٮ۪ٹھ تہِ تٔرِو نہٕ بارٕنۍ کینٛہہ، تیٚلہِ کٔرۍتو مَشوَرٕ تہٕ بٕے گژھٕ۔ نو، ژٕ کوٚت گژھکھ؟ یی کیٛازِ وَنان؟ مےٚ دوٚپ، بہٕ چھُسو یَتھ گَرَس ییٚتٮ۪ن ژونٛگ دَزوُن، اگر یَتھ کَرٕہو بہٕ رٲچھ۔ اہن، بہٕ تہِ چھُس وۄنۍ دۄہ کھۄتہٕ دۄہ لوسمُت۔ دَپ، ژٕ ژھٕنکھ مےٚ تَتہِ ترٛٲیِتھ، ناوا واوا ہیٚیَکھ نہٕ ژٕ زانٛہہ۔ یہِ چھِ مےٚ پَتہ۔ مےٚ چھِنہ چٲنۍ پَتہ۔ تہٕ بہٕ پھیٖرِتھ آسے یِوان نظرِ تور۔ ژےٚ چھُے نظرِ تَتھ آسٮ۪کھ زٔمیٖنَس نظر تھاوٕنۍ، تٔمِس چھے شُرۍ تہِ اَصٕل، خۄدایَس حوالہٕ، سُہ پانہٕ تہِ بوٚڑ مٔہنیوٗ۔ کُس چھُ؟ وُنہِ نَے وُچھمُے۔ مےٚ کَتہِ وُچھ وۄنۍ؟ ژٕے چھُکھ وَنان بوٚڑ مٔہنیوٗ کہِ یہِ ووٚن تٔمۍ۔ یہِ ووٚن مٔنٛزِم یٲرۍ، یہِ چھُنہ کَتھ گژھِ نہ بوزٕنۍ تہِ گۄڈٕ۔ اہن، مےٚ سَمکھیو وٕنہِ وٕنہِ نفر۔ بہٕ دِمہٕ نا نظرہ، یہِ چھا یِتھَے پٲٹھۍ کارا؟ أسۍ دِمو نظرہ۔ یوٚتام نہٕ مےٚ زٔمیٖنَس ژور ترٛکھ دِنۍ باغ، بہٕ گژھَے نہٕ کینٛہہ۔ نہ، تٔمے ووٚن تِمَن چھِ 8 ترٛکھ۔ ژور گۄڈٕ مےٚ ناوَس۔ تِمَے ٲٹھوَے چٲنۍ، اہن، تِم کٔمِس دِن؟ گۄڈَے دِنے ٲٹھوَے۔ ژٕ چھُکھ خبر کٔمۍ بٔرمٕتۍ کَن۔ نو، چھُکھُے نَے کانٛہہ، تِم کَس دِن؟ کورِ پھِتُن چھُس اَکھ۔ تہٕ کھےٚ تہٕ کَتھ تیٚلہِ تہٕ ژٕ چھُکھ بادشاہ تَتہِ۔ ہاو۔ بہٕ پَکناوا کَتھ برونٛٹھ؟ او، ییٚلہِ وۄنۍ پانَس تام چھِ لَگہِ۔ نہ، ژٕ کیٛاہ چھُکھ وَنان؟ پَکناو سا اَصٕلے گژھِ، اگر بَجا گژھِ، سۄ گٔے رحمت۔ بَجا تو کیٛاہ؟ پَتہٕ آسہوس منٛزٕ منٛزٕ نظر دِوان۔ نو، منٛزٕ منٛزٕ کیٛاہ؟ ییٚمہِ سۭتۍ چھُ پھیٖرِتھ گژھُن، یِتھ پٲٹھۍ تنخواہ چھُ مُلٲزمَس تَران ریٚتۍ، اَسہِ چھُ تِتھَے پٲٹھۍ گژھُن ہُزِس نِش۔ اَدٕ گژھوس۔ بیٚیہِ ترٛاو یہِ شرارت ورارت، وۄنۍ پوٚک تھوڑا نہ سُہ حساب سان۔ او، توتہِ کَرٕ ہا بہٕ یہِ اَکھ ڈِگری کَمپٕلیٖٹ۔ پَتہٕ کَر تہٕ تَتی، نو، تَتی کیٛاہ چھُے؟ کَتہِ؟ پونٛسہٕ تہِ چھُے وفوٗری، اَتی یو کٲشِر پٲٹھۍ وٲرۍوِ۔ او، تَتہِ نہ چھُ پَتہٕ چَلنٕے۔ تَتھ تُل ژٕ۔ چلی پَتہٕ۔ نیر، بہٕ پَکناوَے تیٚلہِ یہِ کَتھ برونٛٹھ تہٕ تُلِو بِہِو، کٔرِو تُہۍ کیٛاہ چھُو کَرُن۔ ژےٚ آیی جیٖتۍ نو؟ اَصٕلے گٔژھِ، ٹوٹھ چھُے اَصٕل وَنان۔ ژےٚ حظ چھِ یَتھ مکانَس پٮ۪ٹھ نظر۔ ٹٲٹھۍ سوٗنٛچ میون تہِ تہٕ چون تہِ۔ دوٚپُن، یہِ تہِ لاگَن بال بَچھ ژٕ تہِ۔ مےٚ چھُ نیُک نیُک عیال۔ او، ژےٚ چھے گۄڈٕ پَتہ۔ بہٕ ہٮ۪کہٕ نہٕ اُکُن یُکُن گٔژھِتھ کینٛہہ۔ بہٕ چھُس ٹٲٹھۍ سٕنٛدِس ٹھِکانَس پٮ۪ٹھ۔ ژٕ دِتُکھ ٹٲٹھۍ گَرِ پٮ۪ٹھ۔ تِمَن چھِ پانٛژھ شےٚ ترٛکھ۔ ژٕ بَسَکھ تٔتھۍ اَصٕل۔ تٔمے دوٚپ ٲٹھ، ژٕ کیٛاہ چھُکھ، تۄہہِ کیٛاہ چھِو زٕ زبان گژھان؟ مےٚ تہِ بوٗز، مان ژٕ، أمۍ تہِ ووٚن ٹٲٹھۍ، مےٚ اوس راتھ بوزان، یِمَن چھِ پانٛژھ شےٚ ترٛکھ۔ اچھا۔ وۄنۍ ووٚن ٹٲٹھۍ وٕنکٮ۪س تِمَن چھِ 8 ترٛکھ زٔمیٖن۔ تُلو وۄنۍ۔ باغ خۄدایَس حوال اَصٕل۔ وۄنۍ گوٚو لڑٲے وڑٲے تٔہٕنٛزِ، پَتہٕ ٲسۍ زِ تُکُن یِوان تہِ۔ یِم دِموے نا نظر نظر، پھیٖرِتھ۔ نو، یِن تَتہِ تہِ یی کَرِ یِہوٚے باغَس منٛز کوٚرمُت وٕنۍ۔ نہ، تَتہِ گاسہٕ لوننہٕ وِزِ تِم ژَلن۔ وۄنۍ گوٚوُکھ نا ژٕ أچھو دوٗر۔ ہا، شہر باب واتہِ پنجاب ژَلان ژَلان، اگر ژےٚ تِژھٕے کرٛٮ۪کھ وۄنۍ گوٚوُکھ ژٕ أچھو دوٗر، وۄنۍ آسَے ٹوٹھ تہِ یِوان تہٕ بہٕ تہِ۔ اَسا تُل۔